ہم چلے کر فدا جان و تن ساتھیو، اب تمہارے حوالے غنی ساتھیو۔ ہتو غنیا نو، ژےٚ کوٚرتھس بہٕ ٲخٕر، مگر بہٕ تہِ ما چھُس، بہٕ نیرے ہاف ٹایمس تام۔ تو عبدالغنیا نو، ژےٚ دِمے نہٕ بہٕ نم نو، آز کوٚڑنس۔ دِمو 1 بجہِ تام، دِمو گرٕ چکرا، گرٕ کُن دِمو نظرا۔ پھرنا ورنا لوگ عبدالغنی۔ نو عبدالغنی نہِ چھِ ٲسمٕتۍ ہمساے تہِ، أمۍ نے ووٚنُے نہٕ۔ نو حق ہمساین خبر ہیٚنۍ چھِ، یہِ چھِ ذِمہٕ وٲری، یہِ چھِ ثوابٕچ کٲم۔ نہ، یِمن ہے چھِ گٲڑۍ تہِ، یہِ کرن بہٕ ترٛپال ہٮ۪تھ صاف، تھاو نظر ژٕ۔ نہ عبدالغنی، نہ ژےٚ ووٚنُتھ نہٕ مےٚ تَنہٕ پٮ۪ٹھ کینٛہہ، یِمن ہے دروازٕ وروازٕ بٔڑۍ چھِ۔ وۄنۍ آسہِ ہا نا مےٚ مارتور اوٚنمُت سۭتۍ۔ مارتور آسہِ ہا نا سۭتۍ اوٚنمُت، وۄنۍ دِمہٕ ہاو یِم بَرٕ پٔٹۍ زٕ۔ بسم اللہ۔ یَپٲرۍ چھُ کیٛاہ تامَتھ، یَپٲرۍ چھُ الگٕے الگٕے چھا اَلمٲرۍ کِنہٕ؟ پانہ۔ ماز چھُ، ماز چھُ مےٚ باسان۔ تھاو گۄڈٕ یہِ پَتھر۔ گۄڈٕ ژھانٛڈو سُرُک سُرُک اَندٕ۔ چھُ یَپٲرۍ تہِ بیٛاکھ اَندر کُن۔ چھُنا صلاح پانہ؟ بہٕ تھاوٕ یِم اَندرٕ کَنَے۔ گۄڈٕ دِمہٕ بہٕ نظر نیٚبٕرۍ کِنۍ لوٚت لوٚت ما چھُ کینٛہہ، کیٛازِ اَکی ساتہٕ تُلو سٲرٕے ہن یور، کَتہِ روزِ دۄہَے دۄہَے یُن گژھُن، یہِ ما دِن پَتہٕ یِنہٕ۔ گۄڈٕ دِمو یَتھ گلی نظر، یَتھ گلی۔ ما یورٕ کیٛاہ چھُ، یورٕ تہِ چھُ کینٛہہ تہٕ اَتو۔ اتو غنیو، اتھِ آوٕے نو تو غنیا نو کوٚرنیا دود۔ نو بہٕ موسم شُر لوگتھس تاونس۔ وۄنۍ غنیا کوٚرنیو دود۔ وۄنۍ غنیا نو مےٚ ؤنۍ زِہا گۄڈے نو غنیا ژےٚ آوٕے نا بوزنَے۔ نو عبدالغنیو ژےٚ لٔنٛڈ لٔجیو، بیٚیہِ لنٛجہِ ہٕنٛز تیرِ نام ژٔنٛڈ لٔجیو۔ نو عبدالغنیا۔ نو کوٚرنیا یی، یہِ مےٚ گوٚو، نو عبدالغنیا اِنصاف آوٕے نا۔ ہتو نو مےٚ کیٛاہ کوٚر؟ نو ژےٚ ووٚنُتھ نہٕ مےٚ یِمن ہمساین چھُ ہوٗن جرمن شیفٲرڈ۔ ژٕ ما گٔیَکھ گرٕ؟ ژےٚ کیٛاہ اوسُے ہمساین؟ ہتو بہٕ ژایَس، مےٚ دوٚپ ہمساے گٔری چھو ییٚتٮ۪ن، ییٚتہِ تُلۍ تُہۍ مےٚ چیٖز ژور، یِمن تُل زٕ۔ ہتو وٕچھ یا ترٛٹھ ہمساے گٔری چھِ مےٚ، ژےٚ کوٚت اوسُے یِہُنٛد گژھُن؟ کتو تتہِ آو ہوٗن نیٖرِتھ، ہتو یزار روٚس کوٚرنس، یزار روٚس، یزار روٚس کرٮ۪س۔ ادٕ چھُے ژےٚ پرٛٮ۪تھ کانٛہہ باسان عبدالغنی آسہِ، وۄتھٕ ژےٚ مےٚ وعدٕ دیُتُتھ بہٕ گژھٕ گرٕ۔ وۄتھ لگے نیر۔ چلو، بہٕ نیرے گرٕ۔ گلہ گٔے، گلہ۔ بیٚہہ، بیٚہہ، بیٚہہ۔ ژےٚ چھُے گرٕ گژھُن۔ بیٚہہ، بیٚہہ، خۄدایَس گژھ لگے، حوالہٕ۔ گژھ لگے، گژھ لگے۔ راجا! کیٛاہ پاپا؟ تو لگے یو ؤنِتھ، ژٕ کر کٲم۔ میون بیگ اَن دَیی۔ کیٛاہ حظ یہِ جوٚم گژھِ کھو؟ ژٕ اَن دَیی، تو أسۍ گژھو اوٗرۍ، بیٚیہِ کر کٲم، پنٕنۍ پَلو تہِ وَٹ۔ بہٕ تہِ یِمو؟ اَوا، اَسہِ چھِ کیمرہ۔ پرٛار، پرٛار۔ بیگ اَن دَیی۔ ہتو مۄختارا، آز یہِ مےٚ ژےٚ خلاف چھَنا چال۔ پاپہٕ خیریا؟ مےٚ بٔرۍ زٕ بیگ۔ اَصٕل کوٚرُتھ۔ مےٚ وَن، اَسہِ چھا جوٚم گژھُن؟ نا لگے، اَسہِ چھُ اوٗرۍ گژھُن۔ نہ، مےٚ وَن گۄڈٕ کوٚت؟ انکل گوٚو نہٕ گرٕ۔ آے۔ یُس سُہ تورٕ یی نا یور بیٚیہِ واپس۔ أسۍ کرو کٲم، أسۍ گژھو یورے تِہُنٛد۔ اَوا۔ چھُنا ٹھیٖک؟ اَوا۔ وۄتھ مےٚ لگ۔ دِزِ 10 رۄپیُن پَتہٕ بہٕ کھٮ۪مہٕ کَڑٕ۔ ہتہٕ 10 رۄپیہِ نہ گامُک چھُے رٮ۪س تُلان، 10 رۄپیُن، 10 رۄپیُن۔ پاپا، ژٕ وَن تہٕ مےٚ، أسۍ کٔژ دۄہَن بیٚہمو انکل نہِ راتَس؟ ہتہٕ یِتھ پٲٹھۍ ژٕ ییٚتہِ بیوٗٹھ رٮ۪تَس، تِتھَے پٲٹھۍ بیٚہمو أسۍ تَتہِ رٮ۪تَس۔ وَل ژٕ، وَل ژٕ۔ تو عبدالغنیا گوٚو یو گاش۔ تو پاپا، انکل، یہِ کیٛاہ؟ عبدالغنیا بوزنَے آوٕے نا عبدالغنیا۔ نہ بھائی، بہٕ ژےٚ اوسُکھ مےٚ وَنان، ژٕ چھُکھ مےٚ دردِ شُکمُک بوے، تہٕ یِہوٚے گوٚو اَکھ بٲیِس بٲیِس یَزار کَڑنہٕ۔ ہتو کیٛاہ ہو کٔمۍ؟ ہتو نہ، یورَے 7 جنؤری، نہ مےٚ کَریٛاو نہ ہوٚتٮ۪ن پِشاب، وۄنۍ دَپیٛام بہٕ ہٮ۪مہٕ میٚژ، مےٚ تُلیٛاو میٚژِ پھوٚل۔ ہتو تِمَن باسیو أمۍ تُج کٔنۍ، یہِ چھُ رگڑو رگڑو واریاہ۔ اَدٕ وۄنۍ تِمو کوٚرُکھ رگڑو رگڑو۔ بہٕ گژھٕ نا۔ وَلہٕ انکل، گژھو أسۍ۔ پاپ کٔرِتھ چون۔ نیٖرِو، أژِو تُہۍ۔ گرٕ۔ کَبار ترٛٲیِتھ نیٖرِو۔ گرٕ۔ عبدالغنی صٲب ڈٲلِتھ مغز۔ گرٕ۔ اہن، پان ما مارناوِ اِنسان؟ آ، تُہۍ چھِو نہٕ یہِ سَننہٕ، یہِ تہِ ما چھُ اِنسانٕے، ییٚمِس تہِ ما چھُ لَگان۔ مۄختار صٲبا، گرٕ گژھنُک پروگرام آیا ژےٚ؟ مےٚ کیٛاہ زورے کَڑیٛاکھ ہا؟ آ، ژٕ کَتہِ ہیٚکہِ اِنسان گٔژھِتھ؟ نہ، اورٕ چھُ یار خطرٕ۔ نہ، 1 بجے، 1 بجے وقت ڈلیو، ژٕ نیر لگیا۔ ہاو۔ گژھ گرٕ۔ ہتو عبدالغنی، تَلہ بیٚہمہٕ ہا بہٕ زٕ ژور دۄہ۔ ژٕ بوز میٲنۍ کتھ۔ آز اگر ژٕ کینٛہہ تہِ کرکھ نا، آز چلہِ نہٕ۔ ہتا لگہِ وا مےٚ ورٲے؟ بہٕ چھُس تُہُنٛد سونٛچان۔ بہٕ دپان، بہٕ چھُس سونٛچان تُہُنٛد۔ تو لگٕنۍ گٔے میٲنۍ کٲم، ژٕ نیر گرٕ لگیا۔ ژٕ نیر گرٕ، ژٕ گژھ خۄدایس حوالہٕ۔ اچھا بھابھی۔ بھابھی، تٔمۍ سٕنٛدِ طرفہٕ تہِ شُکریہ۔ بہٕ نیرے۔ میانہِ طرفہٕ کٔرۍزٮ۪س مۄہنِوِ سُنٛد۔ یا میانہِ طرفہٕ کٔرۍزٮ۪س سلام۔ نیر۔ تُل لگے، تُل لگے۔ اے لگے یو میانہِ خۄدایا، کۭتیاہ، کۭتیاہ تُہۍ چھِو تھپھ۔ وۄنۍ چھُ وقت میانٮ۪ن ہُنٛد، یِم بہٕ أمِس وۄنۍ گُل کھِلاو یِہِنٛدی، تِم ہاوہو تۄہہِ بہٕ وۄنۍ پانے، روٗزِو ویٖڈیوَس منٛز بٔنِتھ۔ وَلہٕ تیٚلہِ۔ مگر یہِ ہا چھُ پرٛانیو ووٚنمُت پوٚز، گرٕ وندہاے گرٕ ساسا بر نیرہاے نہٕ زانٛہہ۔ کٕم کوہ بال ژٔٹۍ مےٚ گِریبان، ہہ؟ مگر پنُن گرٕ گوٚو پننُے گرٕ۔ وۄنۍ ٲسۍ مےٚ یہِ لُکھ تہِ ٹٮ۪نشن تُلان، کالہٕ پگاہ، ہے وۄنۍ ژل گرٕ، وۄنۍ ژل گرٕ۔ ہتو أمۍ أنۍ مےٚ پرُس سختی، سۄ أنۍ مےٚ یُہُس واپس۔ مۄکلیو أمِس تہِ مےٚ حسابٕے، وۄنۍ یہِ پننِس گرس، بہٕ پننِس گرس۔ پنُن گرٕ ہبا گوٚو پننُے گرٕ، ہہ؟ کُس موسمِ بہار چھُ مےٚ پننہِ گرِ، کُس مکان پور بنوو مےٚ، کٕم پینلِنگ أنٛدرۍ کِنۍ کینٛہہ تام کینٛہہ تام۔ ہتا یہِ کتھ خٲطرٕ؟ ہے، بیٚہمو وۄنۍ پننہِ گرِ، اورٕ تہِ کیٛاہ کرو، اورے گٔے ختم۔ آہا، نہ یِمن کمرن ہُنٛد کیٛاہ اوس مےٚ پھیران، ہاے، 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 ہتے مہتا۔ اے میانہِ خۄدایا، لاسٹس تہٕ ووتُس بہٕ 2 وُہٕرۍ چٲنی درٕے، 2 وُہٕرۍ آز۔ 2 وُہٕرۍ، شُکُر میٲنِس خۄدایس مےٚ کُن۔ باسان بہٕ واتہٕ گرٕ، بہٕ کپٲرۍ آسہٕ بیٚیہِ تُہُنٛدُے؟ أسۍ ہے گرے وٲتۍ۔ وۄنۍ وٲتۍ أسۍ تُہُنٛد گرٕ۔ وۄنۍ کھٮ۪مے رژھ رژھ۔ ہتا ژٕ ما چھُکھ بیقل؟ وۄتھ گرٕ ہا نیر، وۄتھ۔ ہتا۔ مےٚ گژھن یِمن لُکھ گرن پھیرُن۔ ہتا مۄختارا، ژےٚ بہٕ تتہِ ییٖتٮ۪ن دۄہن تنگ کوٚرتھس۔ کوٚر مےٚ کتہِ؟ ژےٚ لُکو ساتھ دِتُے، مےٚ دِن نا، مےٚ دِن نا وۄنۍ ییٚتہِ روزنہٕ دۄہن ہتا، دۄہن۔ بہٕ چھُس دپان، ژٕ ما چھُکھ بیقل؟ لُکھ گرن چھو گژھان بہتر بِہُن، وۄتھ أسۍ نیرو گرٕ، وۄتھ۔ کوٚتُو؟ تُلہِ پنُن ٹھیلہٕ پیلہٕ اوٗرۍ، وۄتھ نیرو گرٕ۔ ناو، ناو۔ مےٚ گوٚو نہ زنٛگہِ کیٛاہ تام، مےٚ دوٚپ ڈاکٹر۔ اَدٕ ییٚتہِ کیٛاہ کرکھ؟ ہتو، ییٚتہِ کیٛاہ بہٕ چھُس وۄنۍ ییٚتھی۔ یہِ تَتہِ اوسُکھ ژٕ کران، بہٕ تہِ چھُس ییٚتھی۔ اَدٕ کرنو کر تہٕ۔ مےٚ چھا، آہا، تہٕ بہٕ کَڑے ڈوٚمب۔ بیٚیہِ وَنَے بہٕ اَکھ چیٖز۔ بہٕ چھُسو غنی، بہٕ چھُسو غنی، بہٕ ہا چھُس مۄختیار۔ چھُکھ نا؟ اَوا۔ ژٕ پننہِ جایہِ، بہٕ پننہِ جایہِ۔ آ۔ وۄنۍ بوز اَکھ کَتھ، مےٚ چھَنہٕ ییٚتٮ۪ن آیٹم، یہِ ہسا یہِ معلوٗم کرنٕچ کَتٮ۪ن کیٛاہ ضوٚرَتھ چھُ، یا باتھ روٗم واتھ روٗم۔ صحیح۔ مےٚ چھُ سورُے پتہ۔ آ، چھے نا؟ کر آرامہ ژٕ۔ او، بہٕ چھُس بِہِتھ، بہٕ چھُس بِہِتھ۔ بہٕ یِمہٕ نٮ۪برٕ پھیٖرِتھ یہِ چکرا۔ چکرا، یہِ چکرا۔ اَے لگے وۄنۍ دِتھ۔ تاونس کیٛاہ بہٕ لٔگۍ، فیل گژھِ نہٕ کینٛہہ کرُن۔ ہتا بہٕ نا مانس، بہٕ ہا دگس نان نار، بہٕ چھُسو غنی۔ ہتا بہٕ ہا چھُس مۄختیار، کسی کا نہیں یار۔ ہتو مۄختار احمدہ، ژےٚ ٲسی یا پتہ میون صبر دی نہٕ باروٕے۔ پانہ وۄنۍ وٲژ میٲنۍ وٹنٕچ کٲم، اس لیے کرو کٲم نا، گۄڈٕ برو قۄربانٕے، گۄڈٕ ژھٕنہوکھ دربدر کٔرِتھ پکنہٕ ٹِکنہٕ نِش، کیٛازِ پتہٕ کپٲرۍ لارن مےٚ یِم؟ تُل سا بایا پکناو یِم زٕ۔ مگر عبدالغنی ہۄپٲرۍ چھَنہ ییٚتہِ چیٖز، مےٚ چھُ خۄدایَن سوٗزمُت، یِمن بوٗٹن کیٛاہ اَنہٕ بہٕ؟ مگر اکھ چیٖز، نہ نۄقصان تہِ کرے نہ لگہِ ہا، نۄقصان تہِ ہٮ۪کے کٔرِتھ۔ یِتھ پٲٹھۍ چٲنۍ، ژےٚ مےٚ ہوٚتہِ فانہ کوٚرُتھ۔ بھائی، پرٛٮ۪تھ کانٛہہ چیٖز ییٚتہِ وۄنۍ سارٕ لگہِ، یُس ییٚتہِ مےٚ نظرِ گژھِ۔ نمبر 2 گوٚو، ییٚتہِ پٮ۪ٹھ دِمو باتھ روٗمس نظر، یُس یُس آیٹم تُلو۔ آہا، شیٖشہٕ۔ ہتہٕ مۄختارا، ژٕ سایکھو شیٖشہٕ۔ تُل سا واشنگ مِشیٖن۔ واشنگ مِشیٖن کیٛاہ سا چھُ گوٚب، گوٚب۔ ہتا عبدالغنی، نہ ؤژھ یاترا، نہ کموڈ پٮ۪ٹھ اوٚنتھے ژےٚ بہٕ تُلِتھ، نہ ژےٚ چھُے نا گاشی۔ ہتا مےٚ دوٚپ خبر ہیٚککھا ؤتھِتھ، نہ ژےٚ کیٛاہ گوٚوُے بیٚیہِ یَتھ آسان؟ نہ یوٗت نَے کوٚرُے نہٕ مےٚ کینٛہہ، نہ کموڈ پٮ۪ٹھ اِنسان اَنُن تُلِتھ۔ ماے محبت ہا، مےٚ دوٚپ خبر ہیٚککھا ؤتھِتھ، نہ ہیٚککھا۔ پھُٹرووُتھ ہا کینٛہہ تام، پھُٹرووُتھ کینٛہہ تام۔ یا پیوٚو مےٚ چَندٕ منٛز موبایل، اَتھ پھُٹ گِلاس۔ یہِ چھُ ژےٚ موبایلَس، یہِ چھُ ژےٚ موبایلَس گِلاس۔ یہِ ہا پیوٚو مےٚ موبایلُک گِلاس پیٚٹھِم۔ ہتا یہِ اَنیو 1700، نہ عبدالغنی، نہ آوٕے نہ۔ 1700 ہا؟ ہتا 1700 ہُنٛد چیٖز چھُ پھُٹروومُت۔ تہٕ مےٚ دوٚپ ہتا عبدالغنی، بہٕ کیٛاہ وَنہٕ؟ مےٚ دوٚپ ہیوی نۄقصان کوٚرُے ژےٚ مےٚ۔ نہ کینٛہہ کَتَن کیٛاہ با گژھِ میٛانہِ اَتھٕ، بہٕ کیٛاہ با لاگَتھ پاورَس؟ اَتہِ لَگٮ۪کھ پانَے، تُل تُل، مےٚ حظ چھُ یہِ آوُر۔ دَفعہ گژھ ییٚتٮ۪ن، دَفعہ گژھ۔ اَتھ چھُ پرٛانیو دوٚپمُت، ییٚلہِ لَبہِ لَبہِ پَکو، لَبہِ لَبہِ پانَے لَبو، پانَے لَبو، تھاو ژٕ نظر، کینٛہہ نَتہٕ کینٛہہ لَبو۔ بیل کیٛاہ چھُ؟ نہ، توش چھُ مےٚ ووٚتھمُت سورُے چھٔکراوہا۔ نہ، أمۍ کوٚر نہٕ مےٚ عذاب۔ نہ، عذاب کوٚرُن نہ مےٚ گرِ۔ نہ، عذاب کوٚرُن نہ۔ سارنٕے لُکن آیہِ پَیی۔ سارنٕے آیہِ پَیی۔ نہ، بہٕ فٲطِر گژھٕ نا۔ ہتا عبدالغنی، نہ ژےٚ کُس نوسُر کوٚرنی یا؟ ژےٚ یہِ کیٛاہ بے عقلگی چھُکھ کران؟ نہ، مےٚ کیٛاہ کوٚر؟ نہ، بوٗٹھ ٲسی ژھٕنٕنۍ چھٔکِتھ، گیس اوسُے ژھٕنُن چھٔکِتھ، سون ژھٕنزِ ہا۔ ییٚتٮ۪ن چھِ أسۍ زٕ گرٕ بسان، ژےٚ حظ چھِ ژھٕنمٕتۍ پِترن ہٕنٛدۍ، ہتا یِمو کرنی کھش۔ ہا؟ یِمو چھِ یِوان ماننہٕ گُنڈٕ، یِمو، یِم نا بخشنی۔ اَدٕ بہٕ تھاوَکھ، نیری خوٗن۔ بہٕ تھاوَکھ سیوٚد۔ تھاو، وَل اَندر أژۍ زِ، مےٚ چھِ کَرٕنۍ ژےٚ سۭتۍ کَتھ۔ بیٚیہِ چاے چَکھ نہٕ وۄنۍ اَکھ اورَے، گۄڈٕ چےٚ چاے واے۔ چاے؟ Energy, energy. آے چیٖکوٗ، چیٖکوٗ، بیٹھو، بیٹھو چیٖکوٗ۔ آ، کیٛاہ ہے، نہ حظ، ژٕ گوٚکھ غٲبٕے، نہ حظ، نہ حظ، کَتہِ؟ چٲنی درٛے۔ ہے، ژےٚ چھُ بہٕ اوسُے آوریرَس کُن، آوریرَس کُن اوسُس۔ ہتا کیٛاہ؟ برٛٲر اوس ییٚتٮ۪ن، برٛٲر اوس۔ ہے، برٛٲر، ژےٚ کیٛاہ کَرُن برٛارِ یارٕ؟ ہوٗنۍ رَچھ تہِ مےٚ نی ژٕ پَگاہ۔ ہتا بیٚیہِ نہ برٛٲر ٲس ییٚتٮ۪ن۔ نہ، برٛٲر، سۄ ہا درٛاے مےٚ تہِ، درٛاے برٛونٛٹھ۔ آ، آ۔ سفید ٲس نا؟ اَوا، اَوا، اَوا۔ سفید ٲس۔ ہتا بیٚیہِ ژےٚ کیٛاہ گوٚوُے؟ ژےٚ چھُے لٲگِتھ یِم فٲطِر کامہِ کَرنہِ۔ وٕچھ، ژےٚ اوٚنتھَس بہٕ تَتٮ۪ن بداد، مےٚ تُجا لورِ؟ نہ۔ ما تُجا؟ نہ، تُلیا کتہ، بہٕ ہا چھُس دپان، ییٚتہِ تہِ چھُکھ ژٕ ہٲرتھٕے۔ کیٛاہ؟ مےٚ نِش نہ زینکھ نہٕ، بہٕ وَنے سیوٚد۔ ننہِ نا۔ صداقت وَنے بہٕ۔ نو، ننہِ نا برونٛٹھ کُن۔ ننہِ۔ ننہِ نا۔ وۄتھ یا ترٛٹھ عبدالغنی۔ ہتا، یہِ حظ چھُ مےٚ نِکہٕ۔ نہ، یہِ گوٚو ڈایریکٹ تاوان، یہِ گوٚو ڈایریکٹ تاوان۔ یہِ کیٛاہ أنٛدٕرۍ کِنۍ سفید، یہِ کیٛاہ برٛٲر؟ یہِ چھے ژےٚ کُنہِ لگان؟ ییٚتٮ۪ن چھِ لگان گِنٛدنَس کرنَس۔ مےٚ دوٚپ، بہٕ ترٛاوہن ہونٮ۪ن۔ ہتا کیٛاہ گوٚو، ہتا کیٛاہ گوٚو؟ یہِ حظ چھُ اَسہِ پٔریوارُک حِصہٕ۔ ہاو۔ دوٚپمَے، ژٕ ما چھُکھ بیکل؟ نہ، ییٚتہِ کیٛاہ نِیَکھ؟ ییٚتہِ کیٛاہ نِیَکھ؟ ییٚتہِ کیٛاہ ژھٕنَکھ چھٔکرٲیِتھ؟ ژےٚ توٚت دِژ بہٕ أنٛدرٕ کَنۍ چاے چیٚنۍ، مےٚ دِ چاے، ژےٚ ژھُن۔ اچھا، پرٛار، پرٛار، بہٕ وَنَے چاے دام، پرٛار، باورٕ چھُ گوٚمُت۔ پیش کش آسہِ نا گرِ تُلمُت، یہِ تُلہٕ ہا بہٕ۔ مےٚ نَے گرِ چھیی۔ او تا عبدالغنی، ہتا وۄتھ یَتھ ترٛٹھ، کیٛاہ چھُ کران؟ بہٕ اوسُے وٕچھان یَتھ دَرٮ۪ر چھا، دَرٮ۪ر۔ دَرٮ۪ر، دَرٮ۪ر، رَٹھ لَگے چھِ چاے۔ تو گوٚو یہِ پالیس۔ کیٛاہ حظ یہِ؟ نہ، مےٚ دِژ ژےٚ تَتہِ یِژھٕے منٛز دِژ مےٚ، یِژھٕے۔ بہٕ چھُس دَپان توتہِ چھُم وٕچھان۔ ہتا نا، یِم کیٛاہ وٕچھان بیکلا؟ نہ، یِم کیٛاہ، نہ، مےٚ ژےٚ دۄد تہٕ دان روٚٹ چھُ گرِ۔ بہٕ کیٛاہ دانٛدٕ سۭتۍ رَچھٕ ہا؟ بہٕ تے دۄد تہٕ دان رَچھٕ چَتھ ژٕ۔ نہ، تھپھ کوٚت گٔے؟ تھپھ کَتہِ چھِ؟ نہ، پرٛانہِ سۄ کہاوت۔ ژےٚ چھےٚ ٹُنٛڈٕ چھُکھا ٹُنٛڈٕ؟ دَوی اَتھا سۭتۍ چیٚیَکھ۔ سۄ کہاوت اکھ کیٛاہ بٲس؟ کیٛاہ؟ کپس کَمٮ۪ن تھپھ؟ اَتھ چھیی نہٕ، سٲنِس کپس چھیی نہٕ۔ وۄنۍ کیٛاہ جواب دِتھ؟ کیٛاہ لگے؟ مےٚ نا چھُ چایہِ ہُنٛد مٲلٕے۔ تیٚلہِ کیٛاہ کَرَکھ؟ مےٚ کوٚر آز گرِ یہِ ہسا یہِ اِرادٕ گۄڈَے پٕلان۔ کھٮ۪مہٕ چَمہٕ نہٕ بہٕ ییٚتہِ کِہیٖنۍ۔ ہتا بیکل مہ تو ٹھوٗٹھرو گژھِ یَتھ، ہُہ مہ آسہِ نہٕ گٔلۍ اوٗرۍ۔ ہتو مےٚ چھُ پتہ خبر ڈایمیکران ٹھوٚک تھا کیٛاہ۔ چٲنۍ، ہتا مےٚ چھا چٲنۍ پٲٹھۍ کٲے، مےٚ چھا چٲنۍ پٲٹھۍ کٲے؟ ٹھیٖک۔ مےٚ چھا چٲنۍ پٲٹھۍ کٲے؟ نہ۔ پتہٕ ٹھُکے مٕسلہٕ دوا، پتہٕ ٹھُکے زہر، پتہٕ ٹھُکے کینٛہہ۔ ہتا بہٕ چھا چٲنۍ پٲٹھۍ؟ ژےٚ چھُیا بیٚیہِ مےٚ نہ چھِنہٕ زنان یزار لٲگِتھ، بہٕ چھُس دپان اگر بہٕ یژھٕ وٕنۍ کڑٕ، وٕنۍ۔ کوٚت؟ گرٕ۔ تلو کڑ۔ نہ، مےٚ ما چھُ وٕنۍ، بیٚہہ حالا، بیٚہہ حالا، بیٚہہ حالا، نہ، بیٚہہ۔ ژےٚ چھُیا مےٚ سۭتۍ اَمہِ ورٲے کانٛہہ گُفتگوٗ کرُن؟ نہ، تِتھ کٔنۍ چھَم نہٕ کینٛہہ، البتہ وۄنۍ۔ ما چھُے؟ نہ۔ لگے ؤنِتھ مےٚ مہٕ کر پنُن وق، قۭمتی وق مہٕ کر مےٚ ضایع کینٛہہ۔ بہٕ یِمہٕ پنٕنۍ کامہِ پوٗرٕ کٔرِتھ۔ ہتو مۄختار احمدا، نو میانہِ گرِ کوٚرُتھ ژےٚ تِمن شو المارٮ۪ن فان تہٕ چانٮ۪ن المارٮ۪ن منٛز روزِ نا یِم۔ ییٚتی چیٖزا پیٚیہِ تَتہِ چھُ ژوٚک کرُن۔ ٹرٛپل ایچ سُنٛد سامان چھُ ییٚتھی مےٚ۔ ہتو ییٚتہِ کُے مےٚ اصل چیٖزا اوس، تَتہِ اوٚنُتھ ژےٚ ٹوٗٹھ۔ وۄنۍ ووتُس بہٕ چون گرٕ۔ بہٕ اَنہٕ نا سٲرسٕے ٹوٗٹھ، ییٚلہِ نہٕ سانہِ گرِ گٔے کانٛگٕر۔ چانہِ گرِ کتہِ گٔے کانٛگٕر؟ بیٚیہِ سا ترٛٹھ۔ بہٕ کتہِ مانہٕ یِم؟ ہتا عبدالغنی، ژےٚ کوٚرنُے یا دود عبدالغنی، نہ ژےٚ چھُے نہ اِنسان۔ نہ یہِ کیٛاہ کوٚرُتھ ژےٚ عبدالغنی، نہ یہِ کیٛاہ کوٚرُتھ؟ نہ مےٚ سفیدی تُجے سلام کوٚرُتھ، نہ مےٚ زن بورو پُلس منٛز تہٕ کتھ۔ بیٚیہِ کیٛاہ ژلان، بیٚیہِ کیٛاہ ژلان، نہ مےٚ انگڑ کٔرِتھ۔ السلام علیکم۔ وعلیکم، کیٛاہ؟ ٹھیٖک پٲٹھۍ چھِو؟ باورٕ گوٚو یہِ کیٛاہ کوٚرُتھ؟ أمۍ دوٚپ بابی ٹماٹر دِنہِ، ژٕ کیٛاہ کران یہِ کیٛاہ؟ اَدٕ نہ مےٚ سورُے یہِ کَمہِ؟ ژےٚ ہاو کَمہِ؟ نو کر؟ نو پاڑٕ ہٮ۪تھَے بہٕ ییٚتٮ۪ن کانٛگٕر پھاٹنٲوِتھ، بہٕ وٕچھان اوسُس کسٹمر چھُ بہٕ۔ ییٚلہِ وۄنۍ سانہِ پھوٚٹ درجن ییٚتہِ تہِ زن پھوٚٹ اکھ، پتہٕ کیٛاہ گوٚو؟ نو پھاٹناو لگنہٕ کرنہٕ ورٲے، مےٚ کتہِ ووٚنُے ما پھاٹناو؟ اَدٕ سا تُل سا۔ مےٚ شام سۄنٛدرے آرام رووُم، ژٕ آوٕ ہم کمہِ بہانہٕ غنیو۔ ییٚمہِ بہانہٕ ژٕ آیکھ، تَمی بہانہٕ آو عبدالغنی تہِ۔ یَتھ دِ مےٚ نظر، مےٚ گوٚو ژیر، مےٚ چھَنہ کٲم، کٲم چھےٚ۔ یہِ وَن ژٕ مےٚ اَکھ چیٖز، یہِ چھا ٹرٛانسفارمر کِنہٕ یہِ کیٛاہ دٔلیٖل؟ ہتا وۄتھ یَو، یہِ ہاو چھُ اَمیُک میٖٹر، اِنوٲٹر کیٛاہ گوٚو، باورٕ کوٚر مےٚ کَو۔ یِم چیٖز کوٚت تُلکھ؟ اِنوٲٹر تہِ چھُوا؟ ہا، بس۔ بیکل ٲسۍ کیٛاہ ٹُچہِ چھا؟ بہٕ وَنَے مۄختارو ژٔٹِتھ اَکھ چیٖز۔ اچھا۔ یۄس ژےٚ مےٚ سختی أنِتھ، تَمہِ سختی خٲطرٕ روز ژٕ تیار۔ چلو، چلو، یہِ چھُ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ، ییٚلہِ تٔمِس باسہِ۔ ژٕ درٛاوکھا؟ کوٚت؟ رۄبَس گرٕ۔ میون روٗل چھے نا ژےٚ پَے؟ کیٛاہ؟ اگر مےٚ کانٛہہ وۄنۍ گرٕ گژھِ، یہِ چھے نا ژےٚ پٔتمٕے۔ وٕچھ۔ اچھا، کٔر مےٚ کانٛہہ باوَے؟ یہِ چھُکھ ژٕ زان پہچان ٲسِتھ لاگان انزان۔ ادا نیر گرٕ پنُن، نہ، پننہِ گرٕ گوٚو پنُن مزٕ۔ گٔے 4 دۄہ۔ اگر ژےٚ گرٕ ووٚنُتھ، تیٚلہِ چھُس بہٕ بیٚیہِ 2 دۄہن ایکسٹرا۔ اچھا، گرٕ وَنَے نہٕ بہٕ کینٛہہ۔ گرٕ نہٕ کینٛہہ۔ ادا نیر گژھ پنُن ہوم۔ کھٔتۍ اَتھ بیٚیہِ 2 دۄہ، گٔے 6 دۄہ۔ ادا مےٚ ہوم ووٚن، مےٚ نے گرٕ ووٚنُے۔ ادا ژٕ وَن تہٕ وۄنۍ خبر کیٛاہ، بہٕ چھُس ییٚتہِ لگیا۔ ژٕ کر تہٕ خبر کیٛاہ۔ ادا باتا او، مےٚ نا زانکھ نہٕ۔ بہٕ چھُس دَپان بٹن دِمے، بٹن دِمے۔ اگر ژےٚ ننی نہٕ، بہٕ کیٛاہ واتے ژےٚ اصلی ژھٕن یَتھ۔ ادا مےٚ کیٛاہ واتہِ؟ ہتو جوکِنگ ووکِنگ ژھٕن بلاے، ژےٚ چھُے پتہ ژےٚ کیٛاہ واتے بہٕ۔ کیٛاہ؟ یُس ژےٚ مول اوسُے، اوا، اوا، اوس۔ سُہ اوس اوٚن۔ ادا سُے گاش دار اوس کٔرمٕتۍ مےٚ کتھ کیٛاہ، ژےٚ کیٛاہ گوٚوُے؟ اچھا، یُس فیاض احمد اوس، سُہ اوس گاش دار۔ یُس ژےٚ مول اوسُے۔ فیاض احمد کُس گوٚو؟ مول اوس۔ ادا کٔژ بہٕ چھُس ژےٚ، بہٕ کیٛاہ بہٕ دِمے ٹرانسفارمر دٲرِتھ، سُچ پیٚیہِ کڑُن برسٕے۔ اچھا، یُس ژےٚ وۄنۍ مول اوسُے، تٔمِس ٲسۍ زٕ بارٕنۍ بیٚیہِ۔ اَوا۔ مۄختار، تٔمِس تہِ اوس ناو بٲیِس مۄختار۔ مۄختار، اچھا۔ بیٚیِس اوس ناو غنی۔ اچھا، ٹھیٖک۔ غنیَس کریاوُکھ بنڈوٗرۍ۔ اچھا، بنڈوٗرۍ، اَوا۔ اَوا، مۄختارَس کریاوُکھ کۄلگامہِ۔ اچھا۔ تہٕ أکِس کریاو۔ ژٕ کر ژھۄپہٕ، ژٕ کر ژھۄپہٕ، تٔمِس کریاکھ کۄلگامہِ، تٔمِس یۄس دٕر کاکٕنۍ ٲس، تِمَن یۄس بٲے کاکٕنۍ ٲس، تِمَن یۄس پیٚچِنۍ ٲس، تِمَن یُس پِتٕر اوس، تِمَن یُس مام ہش اوس، مام، ماس، پیٚچِنۍ، پِتٕر، آمتٕرۍ مامتٕرۍ ژانہِ ہٮ۪کھ وۄنۍ ژٕ اوٗرۍ۔ لاسٹَس چھُکھ ژٕ وَنان، أسۍ گٔے بارٕنۍ۔ چھُنہ؟ ہتا، خۄدا ژانُن گرٕ، خۄدا ژانُن گرٕ۔ ییٚتہِ گژھ دفعہ۔ بہٕ وَنَے اَکھ چیٖز ژےٚ۔ راتھ تام اوسُس بہٕ یِتھ کٔنۍ، آز اوس ژٕ یِتھ کٔنۍ۔ اَے لَگیو وٕنہِ۔ ہتا، کٲشرٮ۪ن لُکَن تاونَس لاگناووس۔ بہٕ چھُسو دَپان، اَکہِ اَکہِ ژھُن مےٚ نہٕ تُہُنٛد أنِتھ، تیٚلہِ چھُنہٕ کینٛہہ، نہ تاو نہٕ تۄہی بیٚہنووس، نَتہٕ اوس نہٕ مےٚ غرضٕے۔ السلام علیکم دوستو، یِتھ پٲٹھۍ زَن تۄہہِ پَیی چھو، مۄختار احمد پھسیو وۄنۍ، تہٕ وۄنۍ چھُس بہٕ ییٚتہِ فی الحال۔ تہٕ یِتھ پٲٹھۍ زَن أسۍ پرٛٮ۪تھ کُنہِ ویٖڈیوَس منٛز وَنان چھِ ٹاپ فینَن ہٕنٛدۍ ناو، تہٕ أزِکۍ یِم ٹاپ فین چھِ رئیس احمد فرام ہندوارہ تہٕ شاہد صٲب فرام لولاب، ترٛیٚیمِس پٮ۪ٹھ چھُ مُدثر مُشتاق فرام اننت ناگ، ژوٗرمِس پٮ۪ٹھ چھُ اقبال فرام دُدمپورہ تہٕ تَتہِ پٮ۪ٹھ چھِ نیٖلوفر فرام تُجر۔ تہٕ دوستو، اَتھ سۭتۍ سۭتۍ ؤنۍزیو اَسہِ یہِ تہِ کہِ ٹھیٖک چھا بٕے گژھٕ یِہُنٛد کِنہٕ ٹھیٖک چھُ یِہوٚے آوے سون وٕلوگ تاونَس تہٕ یی لوگوس۔ مےٚ ؤنۍتو صحیح کیٛاہ گژھِ۔ بۄنہٕ کَنہِ ؤنۍزیو اَکُے پٕلانا، کیٛازِ فِلحال آوُس بہٕ وۄنۍ تہٕ فِلحال چھُس بہٕ وۄنۍ ییٚتہِ۔ باقٕے دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت۔ اللہ حافظ۔